اگر درودٕکۍ الفاظ بمرتب کرو اور عقیدٕچ کانٛہہ قباحت تتھ منٛز موجود آسہِ نہٕ، اور تِم پرٕ بہٕ الفاظ، گوٚو اکھ سایڈ۔ نہ، مےٚ چھُ درود پرُن پیغمبرس پٮ۪ٹھ، مگر پیغمبرن چھُس بہٕ درود ہیٚچھنومُت کِتھ پٲٹھۍ پرکھ، کمن الفاظن منٛز پرکھ، میٲنۍ الفاظ گژھن بہتر کِنہٕ پیغمبر سٕنٛدۍ؟ ییٚلہِ کانٛہہ سمجھاوان ٲسی، نعوذ باللہ، کانٛہہ چھُ درودس مُخٲلف، ییٚمِس نہٕ درودُک محبت آسہِ، یُس نہٕ درود پیغمبر سُنٛد حق آسہِ سمجھان، تٔمۍ سٕنٛدِس ایٖمانس پٮ۪ٹھ گژھِ شک کرُن۔ فرموو محمد رسول اللہ، یُس مےٚ پٮ۪ٹھ اکہِ لٹہِ درود سوزِ، اللہ تعالیٰ چھُ تٔمِس پٮ۪ٹھ 10 رحمژ نٲزِل کران۔ پیغمبر سٕنٛز عظمت بڑاون وول چھُ خالق کائنات۔ پیغمبرس پٮ۪ٹھ درود پرن وٲلۍ چھِ اللہ تعالیٰ سٕنٛدۍ فرشتہٕ۔ اہلِ ایمانو، تُہۍ تہِ ٲسۍزیو درود پران عظمت وٲلِس پیغمبرس۔ یہِ چھُنہٕ حدیث، یہِ چھُ قرآن۔ یہِ چھُ قرآن۔ ییٚلہِ کانٛہہ سمجھاوان ٲسی، نعوذ باللہ، کانٛہہ چھُ درودس مُخٲلف، ییٚمِس نہٕ درودُک محبت آسہِ، یُس نہٕ درود پیغمبر سُنٛد حق آسہِ سمجھان، تٔمۍ سٕنٛدِس ایٖمانس پٮ۪ٹھ گژھِ شک کرُن۔ یہِ گوٚو قرآن، بیان کوٚر محمد رسول اللہ، من صلى علي صلاة واحدة، من صلى علي صلاة واحدة صلى الله عليه بها عشرا۔ ییٚمۍ پیغمبرس پٮ۪ٹھ اکہِ لٹہِ درود سوز، یہِ چھُ حدیث۔ ییٚلہِ ژٕ پیغمبرس پٮ۪ٹھ درود سوزکھ، یِنہٕ ژٕ دپکھ پیغمبر چھُ مِنت تھاوان کینٛہہ۔ نعوذ باللہ، پیغمبرس پٮ۪ٹھ چھُس احسان کران، تٔمِس چھنہٕ چانہِ احسانٕچ ضروٗرت کینٛہہ۔ تٔمۍ سُنٛد دِلہِ مُبارک چھُ پیغمبری خٲطرٕ پانہٕ منتخب کوٚرمُت ذاتِ ذوالجلالن۔ مگر یہِ درود چھُکھ پران، یہِ چھُکھ پننِس پانس پٮ۪ٹھ احسان کران۔ فرموو محمد رسول اللہ، یُس مےٚ پٮ۪ٹھ اکہِ لٹہِ درود سوزِ، اللہ تعالیٰ چھُ تٔمِس پٮ۪ٹھ 10 رحمژ نٲزِل کران۔ گوٚو 10 رحمژن ہُنٛد اُمیدوار چھُکھ ژٕ اکہِ درود سۭتۍ بنان، پیغمبرس چھُکھ نہٕ احسان کران کینٛہہ۔ یہِ گژھِ سون ایمان آسُن۔ یہِ چھُ درودس متعلق پرٛٮ۪تھ کٲنٛسہِ مُسلمانس عقیٖدٕ۔ یِتھے پٲٹھۍ چھِ الفاظ، الفاظ، درودٕکۍ الفاظ ہیٚچھنٲے محمد رسول اللہ۔ اتھ نقطس سٔنۍزیو تُہۍ۔ درودٕکۍ الفاظ بمرتب کرو۔ اگر درودٕکۍ الفاظ بمرتب کرو اور عقیدٕچ کانٛہہ قباحت تتھ منٛز موجود آسہِ نہٕ، اور تِم پرٕ بہٕ الفاظ، گوٚو اکھ سایڈ۔ نہ، مےٚ چھُ درود پرُن پیغمبرس پٮ۪ٹھ، مگر پیغمبرن چھُس بہٕ درود ہیٚچھنومُت کِتھ پٲٹھۍ پرکھ، کمن الفاظن منٛز پرکھ، میٲنۍ الفاظ گژھن بہتر کِنہٕ پیغمبر سٕنٛدۍ؟ اتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تضادٕے چھُنہٕ اتھ پٮ۪ٹھ کلامس پٮ۪ٹھ۔ ییٚلہِ تُہۍ دٔپِو، بہٕ چھُس کُنہِ خاص فِکرِ ہٕنٛز خدمت ییٚتٮ۪ن کران، نعوذ باللہ، سۄ چھا خیانت یتھ ممبرس سۭتۍ؟ اگر میٲنۍ ترجمٲنی میانہِ ہیٚکہِ، بہٕ چھُس لۄکُٹ عٲلِم، بہٕ چھُس طالب علم، مےٚ تہِ ہیٚکہِ بعضے غلطی گٔژھِتھ، سہو گٔژھِتھ، سُہ چھُ مسلم۔ لیکن دیٖن چھُ یِہوٚے کہِ بہٕ چھُس ترجمٲنی قرآنِ مجیدٕچ کران۔ بہٕ گژھٕ اسلامُک ترجمان ییٚتٮ۪ن آسُن، خاص مسلک، اتھ چھُ رۄب گواہ۔